ٹھیٖک۔ واے خۄدایا، پٔتِم 10 دۄہ گٔے مےٚ کٲم ژھانٛڈان۔ Roll camera, action. یِہوٚے گوٚو سُہ شُر۔ وٕچھِو حظ، أسۍ کِتھ کٲٹھۍ چھِ شوٗٹ کران۔ وٕچھِو حظ، یہِ چھُ سُے مےٚ مول۔ أکی، أکی۔ خۄدایا۔ وٕچھ۔ رحمتِ بارانس۔ تَلہ۔ اے، یَپٲرۍ حظ تَلہٕ وَزُن اَکھ ترٛاو۔ باورٕ۔ وٕچھِو حظ، کیمرہ مین چھُ وٕنکیٚس پَتھٕے۔ وۄنۍ روٗدُس بٕے۔ ڈایریکٹر صٲب گوٚو یہِ، سُہ گوٚو یہِ، بہٕ ہسا چھُس بہٕ، یہِ ہسا چھُ سُے، سُہ غریٖبی، سُہ مٔزوٗر چھُ گژھان۔